آداب ناظریٖن، فندٕ باز کٲشُر دُنیاہَس منٛز چھُو تۄہہِ پَزِ دِلہٕ سارنٕے خٲر مقدم۔ أزیُک موضوع چھُ اَسہِ گاو، گرٛوٗس تہٕ گاسہٕ تہٕ ڈیلی روٹیٖن۔ ہر کٲنٛسہِ گرٛیٖسۍ سُنٛد خواب چھُ، مےٚ گژھِ آسُن سایٹہِ پٮ۪ٹھ مکان روڈَس پٮ۪ٹھ۔ یُتھُے یہِ روڈَس پٮ۪ٹھ سایٹہِ پٮ۪ٹھ مکان چھُ بناوان، پَتہٕ چھَس آسان عقل گاسہٕ کھیٚنۍ گٔمٕژ تہٕ بٕتھِ کَنی چھُ دِوان فرنٹ سایڈَس پٮ۪ٹھ گُپن جاے دٲرِتھ۔ أتھۍ گُپن جایہِ منٛز ییٚلہِ أسۍ صُبحن گاو نٮ۪بر چھِ کَڑان تہٕ اَتھ 1 کرورَس ہٕنٛز پراپرٹی چھِ أسۍ یہِ گاو أتتھٕے گُہہِ لیوٚب دِوان بٕتھِس پٮ۪ٹھٕے دٲرِتھ۔ أمسٕے گٲو چھِ اَسہِ صُبحن شامن پرٛٮ۪تھ دۄہ گرٕ پٮ۪وان گاسہٕ سارُن۔ پتہٕ ییٚلہِ گاسہٕ دۄفہ برونٛٹھ کُن ترٛاوان چھِس، گاسہٕ لووا برونٛٹھ کُن ترٛاوان چھِس، اَتے چھِس دِوان أسۍ پٮ۪ٹھٕ شانن پھشا۔ پتہٕ چھِس آسان وَنان، "وَنتَم کیٛاہ گژھی ہٲری، چانہِ باپتھ وَسان چھِ مےٚ دۄہَے کھٲری۔" کَتھِ ہِنٛز تہِ ژھٕنِو بَلایی، اَمہِ پَتہٕ چھُ پٮ۪وان اَسہِ یہِ گاسہٕ لونُن، گژھان چھِ اَسہِ پٔتۍ کِنۍ یہِ بمبُر نٲلۍ۔ اللہ تعالیٰ کٔرۍتن رحم، یوٗت نہٕ اَسہِ اختاب کہِ چاڑٕ سۭتۍ عذاب چھُ گژھان، تیوٗت چھُ اَسہِ گژھان اَمہِ بمبرٕ سۭتۍ عذاب۔ اگر ہرگاہ پانس لرِ آسہِ شۄنٛگِتھ کانٛہہ، تٔمِس چھِ زخمی گژھنٕکۍ آسان 99% چانسز، کیازِ راتس تہِ چھِ أسۍ آسان زنٛگہٕ تہٕ نرِ یِتھے کٲٹھۍ تچھان۔ اَمہِ پتہٕ یُتھُے گاسَس پھیُر دِنٕچ وٲرۍ چھِ واتان، یُتھُے گاسَس پھیُر چھِ دِوان، تَمہِ منٛز یۄس گردِ بَلایا چھِ نیران، سۄ چھِ اَژان تمام سٲنِس شُشَس منٛز۔ گٲو چھِ پٮ۪وان، اگر گاو کھیٚیہِ، تٔمِس چھُ اَسہِ فِلٹر کٔرِتھ برونٛٹھ کُن پٮ۪وان واتناوُن۔ اگر پننہِ پانُک حال وٕچھو أسۍ، اَسہِ چھَنہٕ پَیی سٲنِس شُشَس کیٛاہ آسہِ أنٛدٕرۍ کِنۍ گُدریومُت۔ تَمہِ پتہٕ ہرگاہ اگر الگٲب اوٚبُر لانگ کھٔژ تہٕ تیٚلہِ مۄکلیو سورُے۔ یِتھ کٲٹھۍ چھُ پٮ۪وان سارُن، زَن چھُ گُرۍ آسان دَوان۔ گاو چھَنہٕ اَسہِ کُنہِ پٔہرَس تہِ سکوٗن دِوان کینٛہہ، زَن چھِ اَسہِ آسان پَنٕنۍ زِندگی وقف أمِس گٲو پَتہٕ کٔرمٕژ۔ تَمہِ مٔزیٖد تہِ چھُ گژھان اَمہِ کھۄتہٕ بتر، ییٚلہِ گَریُک خاندار اَسہِ وَنان چھُ، "ییٚتہِ کیٛاہ چھُ ووٚٹمُت؟ ییٚتہِ چھُ سورُے گاسہٕ تھوٚمُت تۄہہِ أتھۍ پٔتھرٕ کَنی، تۄہہِ چھُو نہٕ سیوٚد ووٚٹمُت کینٛہہ۔ تُلِو پنٛجہِ، أنِو پنٛجو سۭتۍ ؤٹِتھ۔" سۭتۍ سۭتی چھِ سانہِ خٲطرٕ تِم نٔے نٔے ٹٹھل ریڈٕ تیار یِوان کرنہٕ، یِمن منٛز وۄنۍ سورُے بور مٔہنِوِسٕے کھوٚت۔ یہِ چھُس پٮ۪وان أکِس کھرٕ سٕنٛدۍ پٲٹھۍ سارُن۔ یوٗت فان گٔژھِتھ تہِ چھُنہٕ أمِس گٲو اِنصاف یِوان کینٛہہ۔ یہِ کہاوت آسِوٕ تۄہہِ سارنٕے بوٗزمٕژ، دَپان، یوٗت نہٕ برٛارِ ہُنٛد گٮ۪و کھیوٚن چھُ گژھان، تیٖژ چھِ تٔمۍ سٕنٛز لٔٹ گِلناوٕنۍ گژھان۔ تِتھَے کٲٹھۍ ییٚلہِ أمِس یہِ گاسہٕ لوٚو برٛونٛٹھ کُن چھِ ترٛاوان، پَتہٕ چھِ یہِ گاسہٕ ہُڑا تُلان، کَلَس چھِ کَران، "ژٕ چھُکھا وُنہِ ییٚتی؟ ژٕ گژھ بیٚیہِ اَننہِ۔" میانہِ حساب چھِ أسۍ مٔہنی تُکنتھ لمان۔ نٔیِس دورس منٛز مانہِ نہٕ مٔہنیوٗ بنُن کٕہٕنۍ، سُہ دپہِ، "بہٕ گژھٕ زنانٕے بنُن۔" کیازِ کہِ زنانن چھُ وۄنۍ بِہی بِہی تیوٗت چرٕب کھوٚتمُت، اللہ تعالیٰ کٔرۍتن رحم۔ کُنے جایہِ چھُنہٕ نیران کانٛہہ فیٹی لِورِ بغٲر۔ مٔہنی چھِ بِچٲرۍ پنہٕ پنہٕ گٔمٕتۍ، بہانہٕ چھُکھ صرف گاو۔ اس لیے مہ تھٲیوٕے گانٛدٕے، کٔرِو صاف۔ دِیِو اجازت، خدا حافظ۔